بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين، والصلاة والسلام على خير خلق محمد وآله الطاهرين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پروردگارس کُن لکھ لکھ شُکر، ییٚمۍ بیٛاکھ اکھ درس شروع کرنُک توفیق عطا کوٚر۔ پٔتمہِ درسس منٛز کوٚر اَسہِ بحث، یعنی روزے مستحب، یعنی از کرو أسۍ روزے مکروہ بیان۔ یعنی گۄڈٕنیُک اکھ پوینٹ یہِ کہِ عاشورٕکۍ دۄہ روزٕ تھاوٕنہِ مکروہ۔ یعنی دوٚیِم پوینٹ، اگر کانٛہہ مہمان مستحب روزٕ تھایہِ میزبان سٕنٛدِ اجازتہٕ ورٲے، تِم روزٕ تہِ چھِ مکروہ درنہِ۔ بیٚیہِ گوٚو، اگر کانٛہہ شخص مستحب روزٕ تھایہِ مگر مٲلۍ سٕنٛدِ اجازتہٕ ورٲے، تِم روزٕ تہِ چھِ مکروہ درنہِ۔ بیٛاکھ گوٚو، یعنی اگر کانٛہہ شخص عرفٕکۍ دۄہ روزٕ تھایہِ، مگر تٔمۍ ہیٚکہِ نہٕ عرفٕکہِ، یعنی یِم اعمال بجا أنِتھ کِہیٖنۍ، یعنی تِمو اعمالو نِش ہیٚکہِ یہِ محروم گٔژھِتھ، یعنی یِم روزٕ تہِ چھِ مکروہ درنہِ۔ بیٛاکھ گوٚو، یعنی سُہ شخص یُس یعنی روزٕ تھایہِ، ییٚمِس نہٕ پَیی آسہِ کہِ از چھا عرفہٕ کِنہٕ از چھُ عیٖدِ قۄربان، تِم روزٕ تہِ چھِ مکروہ درنہِ۔ بیٛاکھ گوٚو، یعنی مہمان تھایہِ روزٕ، مگر یُس یہِ میزبان چھُ، یہِ دِیہِ نہٕ أمِس تھاونہٕ روزٕ کِہیٖنۍ، دَپٮ۪س، "نہ، ژےٚ چھے نہٕ روزٕ تھاونہِ کِہیٖنۍ"، یِم روزٕ تہِ چھِ مکروہ درنہِ۔ انشاءاللہ اُمید چھُس کران کہِ یہِ درس آسہِ تُہنٛدِ خٲطرٕ فٲیدٕ مند ثٲبت۔ انشاءاللہ بندے حقیٖرس تھٲیزیو پننٮ۪ن خاص دُعاہن منٛز یاد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔